بخاری شریفس منٛز چھِ روایت، ترٛےٚ نفر درٛاے سفرس۔ أکِس جایہِ وٲتۍ، بارش لٲجِن، ژاے أکِس گارس منٛز۔ چٹان اکھ آیہِ ؤسِتھ، تٔمۍ نیوٗ گارُک گوٚل بنٛد کٔرِتھ۔ گارُک گوٚل یُتھُے بنٛد گوٚو، یِمو دوٚپ، کرو کیٛاہ، موت سوا چھُنہٕ کٕہٕنۍ چیٖز أتھۍ یِوان۔ کٲم کرو کہِ پنٕنۍ پنٕنۍ کانٛہہ عملہ کرو پروردگارس پیش، ادعوا اللہ بصالح اعمالکم۔ کانٛہہ رٕژ عملہ کرو وصیٖل، پروردگار ما دِیہِ تمی عملہِ ذٔریعہٕ ییٚمہِ مُصیٖبت نِش نجات۔ اکھ چھُ عرض کران، پروردگارا، والدین اوسُس خدمت کران، اکہِ دۄہ گوٚو مسلہٕ، ژیر گوٚو، اور پتہٕ ٲسۍ والدین شۄنٛگمٕتۍ، دۄد ہٮ۪تھ گٔیاوُس، تِمو ٲس نِندٕر ترٛٲومٕژ، مےٚ گوٚم نہٕ گوار کینٛہہ، والدین کرکھ ہُشیار تہٕ پتہٕ چاوکھ دۄد۔ مےٚ دوٚپ، مےٚ چھُم گوار ییٚتی کھڑا روزُن، مگر والدینن نِندرِ خلل کرنہٕ کینٛہہ۔ یا اللہ، یُتھُے تِم بیدار گٔے، تَمہِ ساتہٕ اوس صبح پھلیومُت، سحر وقت اوس ووتمُت۔ مےٚ دوٚپ تِمن، امی ابو، یہِ چیٚتو یہِ دۄدٕ گِلاسا۔ یا اللہ، اگر مےٚ چانہِ رضا خٲطرٕ یہِ عمل ٲس کٔرمٕژ، تیٚلہِ نہِ نجات۔ حدیث پاکس منٛز چھِ چٹان سِرکے، مگر تیٖژ نہٕ کینٛہہ، نیرِہن نٮ۪بر۔ بیٚیہِ دوٚپ، پروردگارا، یہِ چھُ مسلہٕ کہِ بہٕ حظ اوسُس اَکہِ دۄہ موٚزوٗر أنۍمٕتۍ، تِمو حظ کٔر موٚزوٗرۍ، نی ساروٕے پنٕنۍ پنٕنۍ موٚزوٗرۍ۔ اکھ اوس تِفلے پہم، تٔمۍ دوٚپ، کمٕے حظ دِژٕکھ، مےٚ نہ حظ شوٗبی یُتُے کینٛہہ، مےٚ شوٗبیم واریاہ موٚزوٗرۍ۔ تٔمۍ ترٛوو موٚزوٗرۍ دۄہ أتی، ووٚتھ تہٕ ژوٚل۔ پتہٕ لگوو مےٚ تٔمۍ سٕنٛز سۄ موٚزوٗرۍ دۄہ کارٕبارس، تتھ کٔر برکت، تیٖژاہ برکت، اوٗنٹ کھیوٚل گوٚو تیار، ژھاوجہِ کھیوٚل گوٚو تیار، گٲو کھیوٚل گوٚو تیار، غلامہ گٔے تیار۔ سُہ آو کینٛژِ کٲلۍ بعد، اے خۄداے سُنٛد بندا، مےٚ دِ ہا پنٕنۍ موٚزوٗرۍ دۄہ یوٗرۍ۔ مےٚ دوٚپُس، رَٹھ سا یِم اوٗنٹ، یِم گُپن، یِم ژھاوجہِ، یِم کٹھ وغیرہ، یہِ گوٚو سورُے چٲنۍ اُجرت، بیٚیہِ چھِ یِم غلام تہِ سۭتۍ۔ تٔمۍ دوٚپ، مذاق وذاق مہٕ کر کینٛہہ، بہٕ چھُسے دَپان موٚزوٗرۍ دۄہ دِ مےٚ۔ یِم کٔژ تامَتھ پونٛسہٕ ٲسۍ مےٚ ژےٚ، تِم دِ مےٚ یوٗرۍ۔ ژٕ چھُکھ دَپان اوٗنٹ تہِ، گاو تہِ، ژھاوجہِ تہِ، غلام تہِ۔ ژٕ چھُکھ مذاق اورٕ کران۔ مذاق ورٲے دوٚپ مےٚ پونٛسہٕ دِ۔ تٔمِس باسیو مذاقٕے چھُ، یوٗت کَتہِ چھُ میون کامہِ دۄہ؟ تٔمۍ سمجھو، دوٚپُس، خۄداے سُنٛد بندا، یوٗت کوٚر مےٚ چٲنِس موٚزوٗرۍ دۄہَس۔ کارٕبارَس لگوم، تَتھ گوٚو یِژھ بڑوتری۔ تہِ یا اللہ، تٔمۍ نیوٗ سورُے سُہ۔ اوٗنٹ تہِ نِیَن، گاو تہِ نِیَن، ژھاوجہِ تہِ نِیَن، غلام تہِ نِیَن، اکھ چیٖز ترٛوو نہٕ پتھ کُن کینٛہہ۔ اگر مےٚ سورُے خالصتاً چانہِ رضا خٲطرٕ اوس کوٚرمُت، یا اللہ، دِ نجات ییٚمہِ مُصیٖبتہٕ نِش۔ حدیث پاکس منٛز چھِ ہٹے چٹان، مگر نٮ۪بر درٛاے نہٕ کینٛہہ وۄنۍ یِم، تیٖژاہ ہیٚلے نہٕ کینٛہہ کہِ یِم نیرہن نٮ۪بر۔ بیٚیِس دوٚپُکھ ژٕ تہِ من، ہاں میانہِ رۄبا، یا اللہ، اَکہِ دۄہ ٲس مےٚ پِتٕر بیٚنہِ، سۄ ٲسٕم سٮ۪ٹھاہ پسنٛد تہٕ سٮ۪ٹھاہ ٹٲٹھ۔ بہٕ اوسَن سۄ پانَس کُن بُلاوان، پانَس کُن پُکاران، مگر آیہِ نہٕ سۄ کِہیٖنۍ تہِ۔ سۄ ٲس پاک دامن، تٔمۍ مون نہٕ مےٚ قریٖب یُن کینٛہہ۔ پتہٕ گٔے قحط سٲلی، سۄ پھسے قحط سٲلی منٛز۔ پتہٕ گٔے مجبوٗر سۄ مےٚ نِش یِنَس، دوٚپُن، ہو پِترِ بایا، تَلہ مےٚ دِ پونٛسہٕ کینٛہہ۔ مےٚ تُلۍ 120 سۄنہٕ سٕنٛدۍ پونٛڈ، تَتہِ چھِ دیٖنار لیکھِتھ، کٲشُر ترجمہٕ کوٚرُس پونٛڈٕے۔ یِم نی تٔمۍ۔ البتہ تٔمۍ دوٚپ مےٚ، مےٚ سۭتۍ چھُے گۄڈٕنٮ۪تھ گۄناہ کَرُن۔ مےٚ دوٚپ تٔمِس، یا اللہ، مےٚ سۭتۍ کر گۄناہ۔ پتہٕ آیہِ سۄ مجبوٗرن مےٚ نِش۔ یُتھُے مےٚ گۄناہ ہیٚکیٛاو کَرُن، تٔمِس ٲسۍ کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، اتق اللہ، ہو خۄدایَک سٕنٛدۍ بندا، خۄدایَس کھوژ تہٕ مےٚ مت کر تہٕ برباد کینٛہہ۔ بہٕ چھَس نہٕ بازری خاتوٗن کینٛہہ، بہٕ چھَس نہٕ گۄناہ گار خاتوٗن کینٛہہ۔ أزیُک تام چھِ مےٚ پنٛنِس عزتَس رٲچھ کٔرمٕژ۔ از گٔیَس مجبوٗر، مگر عزت مت کر تم داغدار کینٛہہ۔ یا اللہ، مےٚ گوٚو خوف چون طٲری، مےٚ ترٛٲو سۄ یَلہٕ، مےٚ دِتۍ تٔمِس تِم پونٛسہٕ تہِ اوٗرۍ۔ یا اللہ، اگر مےٚ چانہِ رضا خٲطرٕ یہِ عمل ٲس کٔرمٕژ، دِتم نجات ییٚمہِ مُصیٖبتہٕ نِش۔ حدیث پاکس منٛز چھُ چٹان ہیٚلے، سٲری درٛاے نٮ۪بر، ترٛٮ۪شوَے نوجوان تہٕ درٛاے پننِس۔ نوجوٲنی ہُنٛد مقصد چھُنہٕ لڑکی ہُنٛد طواف کینٛہہ۔ نوجوٲنی ہُنٛد مقصد چھُنہٕ کینٛہہ لڑکی آمد رفت کرٕنۍ، أمۍ سٕنٛدِ خیال منٛز گُم گژھُن۔ نوجوان گژھِ آسُن اللہ تعالیٰ سٕنٛدِس محبتس منٛز گُم۔ خاتوٗن ہسا چھِ شیطان سُنٛد جال خواتیٖنو ذٔریعہٕ، خاتوٗن ذٔریعہٕ چھُ شِکار کران۔ اور اَسہِ چھُ سارنٕے معلوٗم کۭتیاہ افراد چھِ شِکار گٔمٕتۍ۔ واریاہ نوجوان دیٖندار، مگر تِم چھِ کھوکھلہٕ اندر گٔمٕتۍ۔ کَمہِ ذٔریعہٕ؟ اَمی ذٔریعہٕ۔ مسجد نِش نوجوان کٔمۍ چیٖزن کٔرۍ دوٗر؟ نہ، جواب دِیِو مےٚ تُہۍ حظ۔ عہدٕ نا، دولت نا؟ نہ حظ، یِمے آسان بِچٲرۍ دُکاندار سٲری حٲضِر نٮ۪مازِ وِزِ۔ چھِنہ آسان؟ صحیح چھا حظ؟ افسر حضرات تہِ آسان، جمعہ وِزِ آسان وٲتمٕتۍ تِم مسجد پاکس منٛز۔ کینٛہہ چھِ کینٛہہ گِنے چُنے یِمن نہٕ بِچارٮ۪ن نصیٖب چھِ کینٛہہ۔ عہدٕ والۍ یِم تہِ، اور یِم بِچٲرۍ خوفس منٛز آسان، تِمے اللہ تعالیٰ ہس کُن زیادٕ رجوع کران۔ کانٛہہ بِچور چھُ ایمان ترٛاوان، باقٕے روزان ڈٔٹتھٕے، پروردگارا ثٲبت قدمی تھٲیزیو۔ تُہۍ چھِو حالاتس منٛز وٕچھان، کیٛاہ تِمو ایمان بِکووا؟ تِمو ایمان ترٛووا؟ تِمو دِژ زندگی، مگر ایمان دِتُکھ نہٕ کینٛہہ۔ تِم چھِ قریب تر اللہ تعالیٰ ہس گٔمٕتۍ۔ اوٚتام ما آسہِ ہا کینٛہہ، اور امہِ سۭتۍ گٔے تِم مزید تر۔ اور تِم گٔے نہٕ پانے ہوت بیدار کینٛہہ، تِمو نی خبر کۭژاہ اُمت بیدار کٔرِتھ، خبر کۭتیاہ نوجوان نی تِمو بیدار کٔرِتھ۔ کینٛہہ چھُنہٕ کٲنٛسہِ خوف زد سٕنٛدِ ذٔریعہٕ خوف زد گژھان کینٛہہ۔ أسۍ چھِنہٕ کُنہِ ڈرس منٛز مبتلا گٔژھِتھ پنُن ایمان بِکاوان کینٛہہ۔ امت مسلمان دیُت یہِ ثٲبت کٔرِتھ۔ بہرحال، مےٚ چھُ یِم عرض کرُن کہِ اتھٮ۪ن تہِ چھُ انسان اکثر ڈٔٹِتھ روزان، مگر یہِ چھُ ژوٗرِم حربہٕ چھُ یہودیتُک، یہِ چھُ ژوٗرِم چال چھُ شیطان سٕنٛز۔ اتہِ چھِ اکثر کُنہِ ساتہٕ امام صٲب تہِ، کُنہِ ساتہٕ خطیب صٲب تہِ، کُنہِ ساتہٕ دیندار صٲب تہِ، کُنہِ ساتہٕ پگڑی وول تہِ بِچور کھوکھلا گوٚمُت اندر۔ کمہِ چیٖزن؟ امہِ چیٖزن۔ صحیح چھا کِنہٕ غلط چھا؟ اس لیے کہ اللہ، یہِ چھُ ساروی کھۄتہٕ بوٚڑ بار ہتھیار۔ حضرتو کیٛاہ فرمو؟ النساء حبائل الشیطان۔ خاتوٗن ہسا چھِ شیطان سُنٛد جال۔ یِتھ پٲٹھۍ شِکٲرۍ چھُ جالہٕ ذٔریعہٕ شِکار کران۔ أڑۍ چھِ ترٛاوان کانٛٹہٕ، أڑۍ چھِ لگاوان جال، أڑۍ چھِ کران ہتھیار سۭتۍ شِکار۔ یِتھے پٲٹھۍ چھُ شیطان تہِ شِکار کران یِم مُسلمانن۔ کمہِ ذٔریعہٕ؟ خواتیٖنو ذٔریعہٕ۔ خاتوٗن ذٔریعہٕ چھُ شِکار کران۔ اور اَسہِ چھُ سارنٕے معلوٗم کۭتیاہ افراد چھِ شِکار گٔمٕتۍ۔ یِہُنٛد ایمان، یِہٕنٛز اعمال، یِہُنٛد تقویٰ، یِہٕنٛز صلٲحیت، یِہٕنٛز زندگی، یِہٕنٛز جوٲنی ضایع گٔے۔ مقصد چھُ یِہوٚے کہِ کانٛہہ نوجوان گژھِ نہٕ صحیح جوٲنی گُزارُن کینٛہہ۔ کٲنٛسہِ نوجوانس گژھِ نہٕ پننہِ زندگی ہُنٛد مقصد یاد روزُن کینٛہہ، نوجوٲنی ہُنٛد مقصد یاد روزُن کینٛہہ۔ حالانکہ نہ چھُ نوجوٲنی ہُنٛد مقصد چھُنہٕ لڑکی ہُنٛد طواف کینٛہہ۔ نوجوٲنی ہُنٛد مقصد چھُنہٕ کینٛہہ لڑکی آمد رفت کرٕنۍ، أمۍ سٕنٛدِ خیال منٛز گُم گژھُن۔ نوجوان گژھِ آسُن اللہ تعالیٰ سٕنٛدِس محبتس منٛز گُم، سُہ گژھِ خۄداے سٕنٛدٮ۪ن خیالن منٛز گُم آسُن، سُہ گژھِ قوم کِس تعمیٖرس منٛز پنٕنۍ زندگی لگاوُن، سُہ گژھِ قوم کِس فلاحس منٛز پنٕنۍ نوجوٲنی گُزارُن۔ مگر ییٚلہِ مقصد آو بگاڑنہٕ، پتہٕ چھُ سورُے تمام دُن تہٕ دیان بس لڑکی۔ وۄتھان تہِ لڑکی، بِہِتھ تہِ لڑکی، شۄنٛگان تہِ لڑکی، کلام کرِ تہِ لڑکی، پرنہِ گژھِ تہِ لڑکی۔ امہِ سۭتۍ گٔے تیٖژاہ صلٲحیت ضایع اور تیٖژ امت مسلمٕچ پوٗنٛجی گٔے ضایع، أسۍ ہٮ۪کو نہٕ تلٲفی کٔرِتھ کینٛہہ۔ حالانکہ یِم نوجوان ہیٚکن قوم کِس تعمیٖرس لٔگِتھ، بکار لگہِ ہن اُمتس، مگر تِمے نوجوان یِم قومٕچ تعمیٖر کرِہن، یِم قومس بُلندین پٮ۪ٹھ واتناوِہن، یِم یتھ کٔشیٖر عروٗج دیاناوِہن، تِمے نوجوان چھُ بس مقصدِ زندگی بوٚنمُت لڑکی حُسن تہٕ بس یِہوٚے بدکٲری تہٕ گۄناہ گٲری۔ صحیح چھا؟ یُس نوجوان یونیورسٹی منٛز پرنہِ گوٚو، پتہٕ لوٚگ تٔمِس یہِ دیُن، زٲنۍ زیو بس، وقت ضایع کرنہٕ بجایہِ میلہِ نہٕ تٔمِس کِہیٖنۍ آز۔ سُہ اورٕ ڈگری حٲصِل کٔرِتھ یی نہٕ کینٛہہ، سُہ یی ڈگری حٲصِل کٔرِتھ مگر بدل قٕسمٕچ۔ تٔمۍ آسہِ گۄناہن ہٕنٛز ڈگری کٔرمٕژ، سُہ یی نہٕ کانٛہہ تعلیٖمی ڈگری حٲصِل کٔرِتھ۔ اس لیے کہِ تَتہِ چھُ خیالٕے چھُ اِنسانَس راوان، اِنسان سُنٛد ذہنٕے چھُ تباہ گژھان۔ واریاہ نوجوان چھِ فون کران، مولانا پران حظ ٲسۍ، وۄنۍ حظ چھُ پرنَس کُن دِلٕے لگان۔ کپٲرۍ لگہِ دِل؟ ییٚلہِ نہٕ دِلٕے اَتہِ تھوٚومُت، یہِ کپٲرۍ لگہِ اَتھ کُن؟ یہِ چھُ خبر کوٚت گوٚمُت۔ یہِ چھُ بہرحال پننٮ۪ن زندگین تہٕ جوٲنین رٲچھ کرٕنۍ۔ حضرت رسول پاک علیہ الصلوۃ والسلام ٲس سٮ۪ٹھاہ اُمید تہٕ آش، بلکہِ نگاہ سارے کمن کُنتھ؟ نوجوانن کُنتھ۔ اوے خاص تعلیٖم دِنہٕ۔ کنز العمالس منٛز چھِ روایت، فرمون حضرتو، ییٚلہِ نوجوان عبادت کران چھُ، پروردگار چھُ فرشتن فرمان، فرشتو نظر دِیِو، انظر، نظر ترٲیِو ہذا الشاب، أمِس نوجوانس کُن۔ کِتھ پٲٹھۍ چھُ مگن میٲنِس عبادتس منٛز؟ فخر چھُ کران پروردگار نوجوان سٕنٛز عبادتس پٮ۪ٹھ۔ یعنی أمِس چھِ تقاضات، أمِس چھِ خیالات، أمِس چھُ واریاہ قوت۔ اگر یہِ ارادٕ کرِ، گۄناہ تہِ ہیٚکہِ کٔرِتھ، اگر ارادٕ کرِ تہٕ جوٲنی تہِ ہیٚکہِ بچٲوِتھ۔ میانہِ فرشتو، نظر دِیِو میٲنِس نوجوان بندس کُن، کِتھ پٲٹھۍ چھُ پنٕنۍ نوجوٲنی صرف کران میٲنِس عبادتس تہٕ میانہِ بندگی منٛز۔ ییٚمہِ ساتہٕ حضرت عبداللہ رضی اللہ تعالیٰ عنہ یہودی تٔمۍ رومی بادشاہ رٔٹِو، کیٛاہ حربہٕ کَرِ ہن استعمال؟ اے عبداللہ، یہودیت کر قبول، یہِ ہسا دِمو دولت ییٖژ ژےٚ۔ تٔمۍ دوٚپُس، مےٚ چھَنہٕ یہِ دولت حاجت کینٛہہ، اَسہِ نبی سٕنٛدیو دیوانو چھِ اَتھ مال و دولتس ٹھوکر لگٲومٕژ۔ چھُ کَمچی دولت چھِ اَسہِ لالچ دِوان؟ اَسہِ چھُ یہِ دُنیا خبر کر مۄکلومُت، اَسہِ چھِ اَتھ ترٛےٚ طلاق دِتمٕتۍ۔ حضرت علی کوٚر نا اَتھ بیت المالس چکر أنۍ أنۍ۔ کیٛاہ فرمس، یا دنیا غری غیری، دُنیا دھوکہٕ دیٖزِ بدل کٲنٛسہِ۔ اَسہِ چھِ ترٛےٚ طلاق دِتمٕتۍ، أسۍ چھِ نبی سٕنٛدۍ دیوان صحابہ، أسۍ چٲنِس دھوکس منٛز یِمو نہٕ کینٛہہ، بدل کٲنٛسہِ دھوکہٕ، اَسہِ ہیٚکَکھ نہٕ دھوکہٕ دِتھ کینٛہہ۔ یِہوٚے فرموو حضرت عبداللہ أمِس روم کِس بادشاہس، اَسہِ لگوو ٹھوکر یَتھ دُنیاہس، اَمی دُنیاہٕچ حِرص چھُکھا دِوان اَسہِ ژٕ؟ تٔمۍ دوٚپ، دوٚپُس، بادشاہ دِمَے بہٕ تیٚلہِ۔ کیٛاہ دِمَے؟ پننِس بادشاہتس منٛز کَرِ شریٖک ژٕ بہٕ۔ اے عبداللہ، کر یہودیت قبوٗل۔ تٔمِس، آ، یُس یہِ بادشاہ چھِ اَسہِ، چھِنہ وَنان سُہ جوتی کی نوک پر اُڑاوان، یُس بادشاہ اَسہِ خۄداے تہٕ نبیَس گوٲہِتھ میلہِ، اَسہِ چھَنہٕ یہِ بادشاہ ضوٚرَتھ کینٛہہ۔ بادشاہ دوٚپ، بڑٕ مضبوٗط نفرا چھُ، نہ چھُ مال مانان، نہ چھُ بادشاہت مانان۔ اگر نوجوان تھوڑا غور کرن، آز چھُ برابر ہو بہو یِمے پالیسی یِوان دُنیا والٮ۪ن پٮ۪ٹھ اختیار کرنہٕ۔ تمام مسلمان خواتین، مسلمان مرد، تمام امت مسلمس پٮ۪ٹھ بعینہ یِمے پالیسی اختیار یِوان کرنہٕ۔ مال ذریعہ نِیِو یِہُنٛد ایمان ختم کٔرِتھ۔ عہدٕ ذٔریعہٕ نِیِو یِہُنٛد ایمان ختم کٔرِتھ۔ مےٚ کوٚر ٲدۍ اشارن منٛز یہِ عرض، گولڈ میڈل، فلٲنی میڈل، فلٲنی چیٖز، یا اکھ سرٹیفکیٹ، یا اکھ عہدٕ میلٮ۪س، نوکری منٛز گژھٮ۪س آسٲنی۔ یہِ کیٛاہ چیٖز چھُ؟ مےٚ کوٚر عرض کہِ اگر یہِ واقعہ سمجھ یی، ہُم تمام حربہٕ یِن سمجھ۔ اے عبداللہ، کیٛاہ دِمہوے؟ دولت دِمہوے؟ دولت چھَنہٕ حاجت اَسہِ کینٛہہ۔ عہدٕ دِمہوے؟ أسۍ چھِنہٕ نبی سٕنٛدِ دیوان عہدٕکۍ تہِ طلبگار کینٛہہ۔ أسۍ چھِنہٕ عہدٕکۍ تہِ طلبگار کینٛہہ۔ ییٚمہِ ساتہٕ حضرت عمر بن عبدالعزیز علیہ رحمس حکمرٲنی میلے، تٔمۍ سُنٛد کرواج نمبر راتس اوس ودان، یا اللہ، بہٕ ہٮ۪کہٕ نہٕ یہِ بار ژٲلِتھ کینٛہہ۔ یِم کتہِ ٲسۍ دولتٕکۍ تہٕ عہدٕکۍ طلبگار؟ نبی سٕنٛدۍ صحابہ اور اولیاء تہٕ اتقیا چھِنہٕ عہدٕکۍ طلبگار آسان کینٛہہ۔ امہِ پتہٕ ییٚلہِ بادشاہ دوٚپ کِہیٖنۍ گوٚو نہٕ، امہِ پتہٕ چھِ دھمکی آسان، خوف آسان۔ نہ حض، یوٗ کرہوے تہِ۔ تِلہٕ کڑٲے آیہِ بُلاونہٕ، سۄ آیہِ تٔژراونہٕ، اور یِم زٕ سٲتھی بیٚیہِ آیہِ گٔیے قٲد حضرت عبداللہ سۭتۍ، تِم آیہِ اَتھ تِلہٕ کڑایہِ منٛز لگاونہٕ۔ اوٚش چھُ رَوان حضرت عبداللہ رضی اللہ عنہس، زارو قطار چھِ وَدان۔ بادشاہن دوٚپ، کیٛاہ تام گوٚو أمِس، شاید ما کَرِ یہوٗدیت قبوٗل۔ مےٚ دوٚپُس، عبداللہ، مےٚ وَنیٛاوے گۄڈٕنیتھٕے، ژٕ مہٕ گابر کینٛہہ، ژےٚ بخشوے زندگی، ژٕ ترٛاوَتھ نہٕ تِلہٕ کڑایہِ منٛز کینٛہہ، بس یہوٗدیت کر قبوٗل۔ عہدٕ تہِ میلن، دولت تہِ میلہِ، عبداللہ وَد مہٕ کینٛہہ۔ مےٚ دوٚپُس، بڑٕ نالایق بادشاہ چھُکھ ژٕ۔ مےٚ دوٚپُس، بہٕ چھُس نہٕ اَمہِ موٗجوٗب وَدان کینٛہہ کہِ زندگی مۄکلہِ۔ بہٕ چھُس نہٕ اَمہِ موٗجوٗب وَدان کینٛہہ تِلہٕ کڑایہِ منٛز ترٛاوہَم۔ مےٚ دوٚپُس، تیٚلہِ کَمہِ موٗجوٗب چھُکھ وَدان ژٕ؟ وٕنکیٚس چھُ وَدان اَمی موٗجوٗب، خوف چھُ موتُک۔ دوٚپمَس، اَمہِ موٗجوٗب چھُس نہٕ وَدان کینٛہہ۔ وَدان چھُس اَمہِ موٗجوٗب کہِ زندگی ٲس اَکٲے، جوٲنی ٲس اَکٲے۔ آز لُٹہِ یِہوٚے زندگی تہٕ جوٲنی خۄدا سٕنٛدِس ناوَس پٮ۪ٹھ۔ آز گژھِ یِہوٚے قۄربان۔ بہٕ چھُس وَدان اَمہِ موٗجوٗب، کاش ساسہٕ بَزے نوجوٲنی آسہِ ہن۔ اَکہِ اَکہِ کَرٕہا پنٛنِس مولاہَس تہٕ مالِکَس فِدا اَکھ اَکھ۔ سارے لوٚٹھ ہن تٔمۍ سٕے پٮ۪ٹھ۔ اَکٲے ٲسٕم، آز گژھِ یہِ قۄربان۔ کاش لَچھ بَزے جوٲنی آسہِ ہن۔ اَکہِ اَکہِ کَرٕہا پنٛنِس مالِکَس پٮ۪ٹھ فِدا۔ تٔمۍ دوٚپ، ہو، یہِ چھُنہٕ زندگی وَدان کینٛہہ۔ دَپان، اَکٲے چھَم، بیٚیہِ تہِ آسٮ۪م تہٕ سَتھ تہِ۔ دوٚپُن، نہ، یہِ قوم ہٮ۪کون نہٕ پٲیِتھ۔ آو قٲد کرنہٕ۔ حضرت عبداللہ ترٛٮ۪ن دۄہن آو أکِس کمرس منٛز تھاونہٕ، فاقہٕ ہوت آو تھاونہٕ۔ فاقے آو تھاونہٕ۔ ترٛٮ۪ن دۄہن فاقہٕ ہوت روزان۔ ترٛیٚیمہِ دۄہہِ آیہِ اکھ روٗمٕچ حسیٖن تہٕ جمیٖل لڑکی بُلاونہٕ۔ روٗمُک حُسن آیہِ بُلاونہٕ، پٲراونہٕ، شیراونہٕ۔ یہِ حض گوٚو یہِ موٚکُر ماز، فرٛے کٔرِتھ چھُ یہِ، تٔمِس چھُ یہِ بۄچھِ لٔجمٕژ، سُہ چھُ یہِ ترٛٮ۪ن دۄہن فاقہٕ ہوت۔ رَٹھ سا گژھ تَتہِ، پوٗرٕ تمام پنٕنۍ چالہٕ، پنُن حربہٕ، پنٕنۍ تمام مکر کٔرۍ زِ استعمال۔ کُنہِ نتہٕ کُنہِ پٲٹھۍ چھُ یہِ خۄداے سُنٛد بنٛدٕ گۄناہس منٛز گرفتار۔ اگر یہِ گۄناہس منٛز گرفتار گوٚو، ژےٚ پٮ۪ٹھ فریفتہ گوٚو، ژےٚ قریب آو، بس یہِ تیٚلہِ یہوٗدۍ بناوُن چھُ سہل تہٕ آسان، تیٚلہِ چھُنہٕ کٕہٕنۍ تہِ اَسہِ محنت کرٕنۍ۔ کمہِ ذٔریعہٕ؟ بہٕ کرٕ بیٚیہِ عرض، گۄڈٕنیتھ مال، پتہٕ عہدٕ، پتہٕ خوف۔ یعنی یِم چھِ ساروی کھۄتہٕ بٔڑۍ ترٛےٚ حربہٕ۔ امہِ کھۄتہٕ خطرناک حربہٕ گٔے لڑکی، اللہ تعالیٰ بچٲیِن۔ پانے کٔرِو تصور تُہۍ۔